مےٚ چھُ سَداہ اَرداہ بَچہِ ٲمٕتۍ ژۄدہَس منٛز تہٕ بیٚیہِ چھِ مےٚ لاشہِ کھٲرمٕژ آبہٕ تَل یِم زَن ژَتجی فُٹ آسہٕ پانٛژتٲجی فُٹ آسہٕ پنٛژاہ فُٹ آسہٕ شیٖتھ فُٹ آسہٕ یِم چھِ مےٚ لاشہِ کھارِمَژٕ ژۄیہِ تٲجی لاش أشمِندُر اوس گام اَکھ أشمِندُر سُہ چھُ ژوٚ تہٕ أشمِندُر تَتہِ اوس گوٚمُت کٔدلہٕ ویلَس منٛز لٔڑکَن اَکھ ثناءُ اللہ بٹ چھُ تٔمِس ناو حظ سُہ اوس پُلیٖسَس منٛز سٕژ ٹیلَر ماسٹَر اوس سُہ تہٕ تٔمِس اوس بَچہِ گوٚمُت پَتہٕ گوس بہٕ تہِ سٲری گٔے بہٕ تہِ گوس تہٕ مےٚ آو پَنُن جذبہٕ بہٕ ووٚتھُس مےٚ تِم دۄیہِ دۄہہِ گٔے کٔر مےٚ ترٛیٚیہِ دۄہہِ لاش رِکَوَر اَمہِ پَتہٕ یوکُن یُس تہِ کۄلہِ گوٚو سُہ کھور مےٚ وٕنیُک تامَتھ چھِنہٕ اَتھ بارَس منٛز کٲنٛسہِ دَہ رۄپیہِ ہیٚژمَژ ساس رۄپیہِ ہیوٚتمُت دَہ ساس رۄپیہِ ہیٚتۍمٕتۍ کٲنٛسہِ نہٕ بہٕ بوزان چھُس بہٕ چھُس گژھان یورَے پُلیٖس چھُ کَران فون کۄم تہِ کُس تہِ کَرِ مےٚ فون ڈی سی صٲب تہِ کٔرِن فون تہٕ بہٕ چھُس فون بغٲرٕے آسان درٛامُت یہِ چھُ مےٚ باسے تہِ اِنسٲنیت اَکھ اَتھ منٛز نہٕ پونٛسہٕ وونٛسہٕ کینٛہہ کانٛہہ ما کَرِ صُبحَس ؤنِن کانٛہہ دَہ رۄپیہِ ہَسا رَچَن مےٚ ہَتھ رۄپیہِ رٔٹِن مےٚ دَہ ساس رٔٹِن مےٚ تہٕ تَمہِ ساتہٕ دِمہٕ بہٕ وُہ ساس رۄپیہِ اگرے کانٛہہ دَہ ساس مےٚ بہٕ دِمہٕ وُہ ساس یِمَے کاغذ پھیٚژ چھِ دِوان کاغذ پھیٚژ سَرٹِفِکیٹ یہِ ہَسا گوٚو سَرٹِفِکیٹ یہِ ہَسا گوٚو یہِ ہَسا گوٚو یہِ باقٕے نہٕ حظ کینٛہہ تِمو دِژ سَرٹِفِکیٹ اَکھ بیٚیہِ ژٕ کینٛہہ ہَچہِ کھنٛڈا وَچہِ کھنٛڈا باقٕے نہٕ کینٛہہ باقٕے چیٖز کُس ہیوٚک تِمو وُنیُک تامَتھ دِتھ کِہیٖنۍ نہٕ ییٚمے ییٖژاہ قۄربٲنی دِوان چھُ گورمٮ۪نٛٹ اگرے کینٛہہ دِہا تَمہِ کُس سُہ رَٹہا بہٕ مگر اگرے سِوَل دی سُہ رَٹہٕ نہٕ بہٕ کینٛہہ کیٛازِ أکِس ماجہِ چھُ گوٚمُت اَکھ نیٚچوٗ کۄلہِ پَتہٕ اگر بہٕ تٔمِس رۄپیَس ساس یِم دَہ ساس یِم کوٗتاہ گۄناہ چھُ میٛانہِ خٲطرٕ کوٗتاہ نارِ جہنَم زالہٕ بہٕ سُہ چھُ میٛانہِ خٲطرٕ تیٚلہِ جہنَم اگرے کٲنٛسہِ رۄپیہِ دَہ ساس بہٕ ہٮ۪مہٕ سُہ چھُ میٛانہِ خٲطرٕ گۄناہ یہِ گۄناہے یَجبارِ گوٚو عیٖد ٲس عیٖذ دۄہَن گوٚو یَجبارِ لٔڑکہٕ اَکھ کۄلہِ عرفہٕ دۄہ گوٚو عیٖذ دۄہ صُبحَس کھور مےٚ سُہ تہٕ جِنابِل یہِ چھُ آز برونٛٹھ ژور ؤری واقع شُراہ گٔے أکسٕے ؤریَس منٛز شُرہوَے کھٲر مےٚ أکسٕے ؤریَس منٛز گرم اوس تَمہِ ساتہٕ اوس زیادٕ پَتہٕ ٲسۍ وَسان سرٛان کَرنہِ بَس پھٔٹۍ کۄلہِ یہِ اوس اللہ تعالیٰ سُنٛد میٖزان اَکھ یِم ٲسۍ پھٹان کۄلہِ پَتہٕ اَپٲری أڑۍ ٲسۍ موٚزوٗرۍ بِچار گٔمٕتۍ أڑۍ ٲسۍ موٚزوٗرۍ تِمَن اوس گرم گوٚمُت اَنَسِر آسنہٕ گرمہٕ سۭتۍ روٗزمٕژ أڑۍ ٲسۍ کٕنان سیٚکہِ کٲم تِم ٲسۍ بِچار گٔمٕتۍ کۄلہِ تہٕ بہرحال کھٔتۍ مےٚ سٲری اِنشاء اللہ رحمٰن روزٕ بہٕ کیٚنٛہہ کھاران ییٖتِس کالَس بہٕ زِندٕ چھُس ییٖتِس کالَس روزٕ بہٕ کھاران وٕنکیٚنَس نہ حظ چھُنہٕ کٕہٕنۍ کیس رٮ۪تہٕ کالَس منٛز چھِ یِوان زیادٕ یِمَے کیس بہٕ نہ حظ چھُس نہٕ کھوژان کینٛہہ سۄ چھَنہٕ دٔلیٖل کینٛہہ شُشُر ٲسِن لوٚگمُت زٕ فُٹ ٲسِن شُشُر لوٚگمُت بہٕ ہٮ۪کہٕ تَمہِ پَتہٕ تہِ ؤسِتھ پٮ۪ٹھ چھُ موت چھُ اَٹَل یہِ چھُ ہا پَتہ کٲنٛسہِ کَتٮ۪تھ چھُ ییٚتہِ چھِ گژھان سڑکہِ حٲرِثَس منٛز اگرے پَتہ آسہِ ہا تٔمِس بہٕ نسا گژھنہٕ ہاے وے یَس پٮ۪ٹھ سُہ مےٚ ہَسا مَرٕ اَتٮ۪تھ سُہ گژھِ ہی نہٕ اِسلیے یہِ چھُ موتٕے کَڑان گَرِ اِنسانَس چھُ کَڑان موت